تہٕ یِمن اُستادن برونٛہہ کنہِ اگر مےٚ کُنہِ لُکن نہ تہِ زبان گژھِ، تہٕ سُہ آسہِ باجا، سُہ آسہِ بیجا کینٛہہ۔ مےٚ چھُ اُستاد ییٚتٮ۪تھ حجت الاسلام سید مظفر حسین حفظہ اللہ۔ تہٕ یہِ چھُ میٲنۍ بے ادبی کہِ یِتھِس یُس اُستادس برونٛہہ کنٮ۪تھ چھُس بہٕ کھڑا ییٚتٮ۪تھ، یہِ چھِ سٮ۪ٹھاہ بے ادبی میٲنۍ۔ تہٕ اگر مےٚ کانٛہہ ہیوٚر بۄن، لوٚت گوٚب، زیرِ زبرِ منٛز فرق گژھِ، تہٕ سۄ گژھِ مےٚ بحیثیت سٹوٗڈنٛٹ معاف کرٕنۍ۔ یہِ چھُ اَسہِ سارنٕے پتہ کہِ آز چھُ روزِ عیٖد، عیٖد الفطر، ییٚمہِ دۄہ پروردگارِ عالمیٖن چھُ پننٮ۪ن بندن دعوت کران یتھ مصلحس پٮ۪ٹھ یِنُک۔ تِکیازِ پروردگارِ عالمیٖن چھُ یژھان کہِ یۄس أمۍ بندن میٲنِس حُکمس پیروی کٔرِتھ یتھ رٮ۪تس منٛز روزٕ دار روٗد، مُشکِلات وٕچھِنۍ، بۄچھِ وٕچھِنۍ، ترٛیش وٕچھِنۍ، تہٕ اَمیُک دِمہٕ بہٕ أمِس جزا یتھ مصلحس پٮ۪ٹھ۔ توے چھُ پروردگارِ عالمیٖن دعوت دِوان مؤمنن کہِ اتھ مصلحس پٮ۪ٹھ یِیِو، یہِ چھُ تُہنٛدِ خٲطرٕ روزِ شادمٲنی تہٕ خوشی ہُنٛد دۄہ۔ حضرت امام سجاد علیہ الصلوۃ والسلام تس حضرت صلوات۔ تِم چھِ أکِس دُعاہس منٛز فرماوان، تمیُک ترجمہٕ چھُ یِتھ کٔنۍ کہِ آز چھُ سُہ دۄہ ییٚمہِ دۄہ کۭتیاہ دِل چھِ شادمان گژھان۔ پروردگارِ عالمیٖن چھِ تِمن شادمان، تِمن دِلن کران۔ کۭتیاہ نامۂ اعمال چھِ تِم یِمن منٛز گۄناہ چھِ از محو یِوان کرنہٕ۔ تہٕ یِم چیٖز وٕچھِتھ چھُ پتہٕ پروردگارِ عالمیٖن أمِس دعوت دِوان، آز چھُسے بہٕ پنٕنۍ رحمت بانٹان، آز گژھ ژٕ شٲمِل نمازِ منٛز، مےٚ کُن کر دُعا تہٕ بہٕ کرٕ چٲنۍ دیٖنی دُنیٲیی حوائج روا۔ أسۍ تہِ چھِ ییٚتٮ۪تھ جمع گٔمٕتۍ، پروردگارِ عالمیٖن کٔرِن سٲنۍ دیٖنٕکۍ تہٕ دُنیہٕکۍ حوائج روا۔ یِم زن بٮ۪مار چھِ یتھ منٛز، گرن منٛز چھِ، ہسپتالن منٛز چھِ، الٰہی بحق محمد و آلِ محمد تِمن بخش شفا۔ مگر یہِ روزِ عیٖد تہِ چھُ تِتھے کٔنۍ پروردگارِ عالمیٖن سٕنٛدِس حُکمس تحت مناوٕنۍ، یِتھ کٔنۍ أمۍ بندے مؤمنن خۄداے سٕنٛز حُکمُک تعمیٖل کٔرِتھ ماہِ رمضانُک رٮ۪تھ دوٚر۔ یِتھ کٔنٮ۪تھ أمۍ سُنٛد رٮ۪تھ اوس مؤمنانہ، تِتھے کٔنۍ گژھِ یہِ عیٖد تہِ آسٕنۍ أمۍ سٕنٛدۍ مؤمنانہ۔ یہِ گژھِ نہٕ آسٕنۍ لہو لعب، اتھ منٛز گژھِ نہٕ آسُن طنز و مزاح، بلکہِ پروردگار چھُ یژھان کہِ یہِ گژھِ آسُن مؤمنانہ طریٖقس منٛز گژھِ یِنۍ مناونہٕ۔ حضرت امام حسن مجتبیٰ صلوات اللہ وسلامہ علیہ، تِم حضرت ٲسۍ اکہِ دۄہ عیٖذ دۄہ گُزران اکہِ کوچہِ کِنۍ۔ اتہِ وٕچھِن کینٛہہ مُسلمان یِم زن مشغوٗل ٲسۍ اسنس سۭتۍ، گِنٛدنس سۭتۍ، لہو لعبس سۭتۍ۔ تہٕ سبطِ اکبر حضرت حسن مجتبیٰ صلوات اللہ وسلامہ علیہ، تِم ٹھہرے۔ تِمن کُن کوٚرُکھ، تِمن فرمووُکھ، تُہۍ چھِوا أزکہِ دۄہ تہِ اتھ اسن کھنگارس منٛز؟ حالانکہ اسُن گِنٛدُن چھُنہٕ اسلامس منٛز منع کینٛہہ، مگر ییٚلہِ اسُن لہو تہٕ لعبس سۭتۍ آسہِ، اتھ چھُ منع۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھُ فرماوان، ان اللہ عز وجل جعل شہر رمضان مزمارا لخلقہ۔ بوٗزِو اے مُسلمانو، یُس یہِ دۄہ چھُ، جعل اللہ شہر رمضان مزمارا لخلقہ۔ مزمار چھِ ونان مقابلس۔ یہِ بنوو تٔمۍ یہِ رٮ۪تھ مقابلُک دۄہ۔ یِتھ کٔنۍ أسۍ چھِ وٕچھان پننِس یتھ دُنیاہس منٛز، نوجوانن جوانن چھِ زیادٕ پتہ امِچ، ییٚتہِ چھُ لگان عالمی سطحس پٮ۪ٹھ کھیلن ہُنٛد مُقابلہٕ، چھا لگان عالمی سطحس پٮ۪ٹھ۔ تتہِ چھِ مُختٔلِف کھیلن ہُنٛد یِوان مُظاہرٕ کرنہٕ۔ کانٛہہ چھُ گُرٮ۪ن ہٕنٛز ریس، کانٛہہ چھُ دور، کانٛہہ چھُ تیٖر اندٲزی، مُختٔلِف کھیلہٕ یِم چھِ یِوان تتہِ یِہُنٛد مُظاہرٕ کرنہٕ۔ پتہٕ یُس اتھ منٛز سبقت کرِ، یُس اول نمبرس پٮ۪ٹھ یی، تٔمِس چھُ یِوان خطاب دِنہٕ، تمغہٕ دِنہٕ کہِ یہِ ہسا چھُ عالمی سطحُک کھلٲڑی، عالمی سطحُک پلیئر، یہِ چھُ تمغہٕ یِوان تٔمِس دِنہٕ۔ یِتھے کٔنۍ چھُ یہِ رٮ۪تھ، یَتھ بنوو پروردگار عالمن مزمارا لخلقہ، أمۍ تہِ بنوو یہِ مقابلُک رٮ۪تھ۔ مگر یہِ کمیُک مقابل چھُ؟ یہِ چھُنہٕ دُنیہکٮ۪ن کھیلن ہُنٛد مقابل کینٛہہ، بلکہِ یہِ چھُ فیستبقون فیہ بالطاعۃ الی رضوانہ، تاکہِ لوٗکھ نِن اتھ مقابلس منٛز حصہٕ، اکھ أکِس کرن کوٗشش پتھ تراونٕچ۔ کمہِ خٲطرٕ؟ پروردگار عالمین سُنٛد رضا حٲصِل کرنہٕ خٲطرٕ۔ پٔرِو صلوات۔ گوٚو، یہِ تہِ چھُ اکھ مقابلُک رٮ۪تھ۔ اتھ منٛز چھِ مےٚ کوٗشش کرٕنۍ کہِ بہٕ تراوہو تُہۍ پتھ پروردگار سٕنٛز اطاعت، تقویٰ حٲصِل کرنہٕ خٲطرٕ، پروردگار عالمین سٕنٛز رضا حٲصِل کرنہٕ خٲطرٕ تراوہو بہٕ تُہۍ پتھ۔ تُہنٛز گژھِ آسٕنۍ یِہوٚے کوٗشش کہِ نہ، یہِ تراوون أسۍ پتھ، أسۍ یِمو اول نمبرس پٮ۪ٹھ۔ پتہٕ چھُ فرماوان، فسبق قوما ففازوا۔ کینٛہہ لوٗکھ یِمو زن اتھ مقابلس منٛز حصہٕ نیوٗ، تِم سپٕدۍ کامیاب تہٕ کامران۔ وتخلف آخرون فخابوا۔ یِم اتھ مقابلس منٛز پروردگار عالمین سٕنٛز رضا حٲصِل کرنہٕ کِس مقابلس منٛز یِم پتھ روٗدۍ، تِم پیٚیہِ نۄقصانس منٛز، تِم پیٚیہِ گاٹس منٛز۔ پتہٕ چھُکھ فرماوان، یہِ چھُ امام حسن مجتبیٰ فرماوان یِمن لُکن، یِم بہٕ وٕچھان چھُ لہو تہٕ لعبس منٛز أزکہِ دۄہ مشغوٗل۔ پتہٕ چھُکھ فرماوان، فالعجب کل العجب من الضاحک اللاعب فی الیوم الذی یثاب فیہ المحسنون ویخیب فیہ المقصرون۔ سٮ۪ٹھاہ عجب، تعجب چھُ مےٚ تۄہہِ پٮ۪ٹھ، تُہنٛدٮ۪ن یِمن لہو لعب تہٕ اسن کھنگارس پٮ۪ٹھ چھُم سٮ۪ٹھاہ تعجب أزکہِ دۄہ۔ الذی یثاب فیہ، ییٚمہِ دۄہ پروردگار عالمین چھُ ثواب بٲگراوان محسنیٖنن، ویخیب فیہ المقصرون، تہٕ تِم لوٗکھ چھِ از کل، أزکِس دۄہس منٛز گاٹس منٛز، یِم اتھ پتھ روٗدۍ اتھ مقابلس منٛز۔ امام حسن مجتبیٰ سٕنٛدِس روحِ پاکس اکھ صلوات۔ یُس اسہِ وُنی نَیہِ لٹہِ دعا پوٚر، دعایہِ قنوت، اسہِ منٛز آسن سٲری ماشاء اللہ یِمن امیُک معنی تہِ پتہ آسہِ، أسۍ کیٛاہ چھِ اتھ منٛز عرض کران پروردگار عالمینس۔ اتھ منٛز چھُ توحید، اتھ منٛز چھُ نبوت، اتھ منٛز چھُ امامت، اتھ منٛز چھُ پروردگار عالمین فرمان، جعلتہ للمسلمین عیدا ولمحمد صلی اللہ علیہ وآلہ ذخرا و شرفا و کرامتا و مزیدا۔ یتھ دۄہس تہٕ آلِ محمدن چھُ اکھ تعلق۔ ییٚمہِ دۄہ چھِ پروردگار عالمین شرف تہٕ عزت، بلندی تہٕ بزرگی عطا کران آلِ محمد علیہم الصلوۃ والسلام۔ یعنی کہ اگر أزکہِ دۄہ أسۍ آلِ محمد کڑوکھ پننہِ ذِکرِ نِش، پننہِ دعائے خیر منٛز، یتھ دۄہس چھُنہٕ کٕہٕنۍ تہِ ویلیو۔ تِکیازِ یہِ دۄہ چھُ مخصوٗص آلِ محمد علیہم الصلوۃ والسلامن سۭتۍ۔ وۄنۍ چوٗنٛکہِ آز چھِ أسۍ ییٚتٮ۪تھ حٲضِر سپدیمٕتۍ پروردگارِ عالمیٖنس برونٛہہ کنٮ۪تھ، أسۍ کروس عرض، پروردگارا، أسۍ چھِ آمٕتۍ پنٕنۍ گۄناہ ہٮ۪تھ، پنٕنۍ عصیان ہٮ۪تھ۔ اَسہِ کوٚر نہٕ کِہیٖنۍ تہِ حٲصِل ماہِ صیامس سوائے بۄچھِ تہٕ تریشہِ۔ وۄنۍ چھِ أسۍ آمٕتۍ یہِ خٲلی دامان ہٮ۪تھ، تہی دامان۔ اَسہِ کٔرۍ زِ یِم فاقہٕ قبوٗل۔ سانٮ۪ن گۄنہَن کٔرۍ زِ بخش زِ، سون ناو کٔرۍ زِ محو از دیوانِ اشقیا، سون ناو کٔرۍ زِ ثبت در دیوانِ سعدا و صلحا۔ بیٚیہِ کَرو عرض پروردگار عالمیٖن، ژےٚ چھُتھ فرمومُت، کیٛازِ فقہس منٛز چھُ، یُس چیٖز فقہس منٛز چھُ، سُہ چھُ حُکمِ پروردگارٕے آسان۔ پروردگار عالمیٖن فرماوان، اگر کانٛہہ اِنسان، کانٛہہ گرُک مٲلِک، سُہ گرس منٛز رچھِ، مثلاً کٹس، ژھاوجہِ، حالانکہ کۄکُر تہِ اگر گرس منٛز آسٮ۪س، تٔمِس آسہِ رچھان، پالان، پوسان، حُکمِ پروردگار چھُ۔ أسۍ کَروس عرض، خدایا، أسۍ چھِ عرض کران، ژےٚ چھُتھ حُکم دیُتمُت أمِس مٲلکس، یُس أمِس پالان تہٕ پوسان آسہِ أمِس جانورس گرِ، مکروہ چھُ کہِ أمِس کرِ یہِ پانہٕ ذبح۔ تِکیازِ أمِس چھُ آسان أمِس سۭتۍ اکھ اُنس، اکھ محبت أمِس سۭتۍ۔ ییٚمہِ ساتہٕ أمِس یہِ مٲلِک، ییٚمۍ یہِ پولمُت آسہِ، شرٛاکھ ہٮ۪تھ یِوان چھُ، أمِس جانور سُنٛد یہِ بروسہٕ چھُ آسان، یہِ چھُ پھُٹان یہِ بروسہٕ۔ یہِ چھُ دَپان، یہِ چھا سُے ییٚمۍ بہٕ آز تام پولُس، آز چھُم شرٛاکھ ہٮ۪تھ۔ أمۍ سُنٛد بروسہٕ ٲسۍزیو رَچھان، پانہٕ ٲسۍزیو نہٕ أمِس ذبح کران۔ أسۍ چھِس کران پروردگارا، أسۍ چھِ یہِ عرض کران، ژٕ چھُکھ نا سون مٲلِک؟ بقول حضرت امیر المؤمنین علیہ الصلوۃ والسلام، مولاي يا مولاي، أنت المالك وأنا المخلوق، وهل يرحم المخلوق إلا المالك۔ خدایا، ژٕ چھُکھ مٲلِک، أسۍ سٲری چھِ مخلوق۔ مخلوقس چھا رحم کران بیٚیہِ کانٛہہ مٲلکس ورٲے؟ ژےٚ چھُتھ نا حُکم دیُتمُت، یُس یہِ جانور پانہٕ پٲلِوُن تہٕ پٲسِوُن، یہِ نہٕ أمِس ذبح ٲسِو کران، تِکیازِ أمۍ سُنٛد بروسہٕ گژھِ زخمی۔ خدایا، أسۍ چھِ آمٕتۍ از یور، قیامتس دۄہ کِتھ کٔنۍ کرکھ ژٕ اَسہِ عذاب؟ ژےٚ چھِتھ نا أسۍ پٲلمٕتۍ؟ ژےٚ چھُتھ نا اَسہِ روح دیُتمُت؟ ژےٚ چھُتھ نا اَسہِ رِزق عطا کوٚرمُت؟ بس، اگر اَسہِ خٲطرٕ یہِ جٲیز چھُنہٕ کہِ أسۍ یِمو شرٛاکھ ہٮ۪تھ تٔمِس تکلیٖف دِمو، تٔمِس جانورَس، ژٕ کِتھ کٔنۍ دِکھ اَسہِ تکلیٖف، یا اللہ؟ الہی پروردگارا، سانٮ۪ن گۄناہن بخش، سانٮ۪ن گۄناہن بخش۔ أسۍ چھِ سٮ۪ٹھاہ گۄناہ گار، اَسہِ چھُے نہٕ کِہیٖنۍ، صرف وسیلہ محمد و آل محمد علیہم السلام۔ الہی بحق محمد و آل محمد، خدایا سٲنۍ فاقہٕ کر قبوٗل۔ اللهم صل۔